نیکین خٲطرٕ جدوجہد، کوٗشش۔ ییٚتہِ ییٚلہِ وٕچھو، ییٚتہِ چھِ نوجوان سٲنۍ، مےٚ گژھِ معاف کرُن، بدیو خٲطرٕ کران کوٗشش۔ بنووُکھ میوٗزِکل ایونٹا، أنِکھ تِم بٔڑۍ ووٗفر، گٔے کُنہِ صحت افزا مقامس پٮ۪ٹھ، گاڑٮ۪ن ہُنٛد خرچہٕ، کھٮ۪نُک چٮ۪نُک خرچہٕ، پننہِ وقتُک ضیاع، لوگُکھ ڈانسا، کٔرِکھ سٲری آوٕرۍ، کوٚرُکھ ٹریفک جام، ہر رنگہٕ انسانیتس ایذا تہٕ تکلیف۔ بدین پٮ۪ٹھ مجادلہ نہ، استقامت دینس پٮ۪ٹھ۔ فرماوان چھِ علماء، فرماوان چھِ، سُہ گوٚو نیکین پٮ۪ٹھ کرُن مجاہدہ، نیکیو خٲطرٕ کرٕنۍ جدوجہد، صُبحنس سُلہِ وۄتھنہٕ خٲطرٕ کرٕنۍ اقدامات۔ اگر نہٕ ژےٚ سُلہِ وۄتھنُک توفیق میلان چھُے، ژٕ ما چھُکھ 3 بجہِ شۄنٛگان، پتہٕ کیٛاہ وۄتھکھ 4 بجہِ؟ ژٕ ما چھُکھ آسان 3 بجن تام بدکٲرین تہٕ نافرمٲنی ہٕنٛزن کامٮ۪ن اندر ملوث تہٕ مبتلا؟ ژٕ ما چھُکھ وقتہٕ کِس ضیاعس اندر آسان؟ پتہٕ کتہِ میلی ژےٚ توفیق فجرس مسجد اندر گژھنس؟ نیکین پٮ۪ٹھ مجاہدہ، الارم تھاو، سُلہِ شۄنٛگ۔ یُس پننہِ مسجد بانگ آسی، تٔمِس دِ پنُن فون نمبر۔ دَپُس، "کاکا، مےٚ ٲسۍ زِ پانس وۄتھنہٕ پتے صُبحنس فون کران۔ اگر نہٕ بہٕ ہُشیار گوٚوسے، مےٚ ٲسۍ زِ مسلسل فون تھاوان چالو۔" یہِ گوٚو نیکی پٮ۪ٹھ مجاہدہ۔ نتہٕ کٔرِو گۄنہن پٮ۪ٹھ مجاہدہ، نافرمٲنین پٮ۪ٹھ مجاہدہ، ڈرگس بٲگراونس اندر مجاہدہ، زنا پھٲلاونس اندر مجاہدہ۔ دینس پٮ۪ٹھ اگر استقامت حٲصِل چھِ کرٕنۍ، نیکین پٮ۪ٹھ کٔرِو مجاہدہ۔ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ سُنت اپناونس پٮ۪ٹھ کٔرِو مجاہدہ۔ بنگہِ وۄپداون وٲلۍ چھِ أسی، چرس کٕنن وٲلۍ چھِ أسی، ٲفیٖنُک تہٕ یِمن خشخاش گۄلن ہُنٛد سودا کرن وٲلۍ چھِ أسی۔ ییٚلہِ پتہٕ یہِ میٲنِس نیٚچوِس گرٕ بنٲیِتھ زہر ووت، پتہٕ چھُ مول آسان بٕتھِ بٕتھِ دِوان، بارو دِوان، پرنٲوزِ ہے، پٔرزِ ہے پننِس عیالس انبیاء کرامن ہٕنٛز سیرت۔ بہرا روی ہُنٛد چھُ ماحول، بد کردٲری ہُنٛد چھُ ماحول۔ پٔرزِ ہے پننِس عیالس، کُس اوس حضرت یوسف علیہ السلام، ییٚمِس خاتوٗن، عام خاتوٗن نہٕ، بادشاہ سٕنٛز زوجہ، ملکہ، یہِ چھِ أمِس دِوان پننِس نفسس کُن دعوت، گۄنہٕچ دعوت، غلطٕچ دعوت۔ حضرت یوسف علیہ السلام قٲد گژھُن کران برداشت، جیلس منٛز روزُن، بند گژھُن کران برداشت، مگر گۄنہس قریب نہٕ برداشت۔ انبیاء کرامن ہٕنٛز سیرت، یہِ بنی دینس پٮ۪ٹھ استقامتُک بوٚڑ۔ کٲنٛسہِ چھُنہٕ خاندر کٔرِتھ 2 ؤرین بچے بنان، یہِ چھُ جماعت تہِ ترٛاوان، نظم تہِ ترٛاوان، نماز تہِ ترٛاوان، توحید تہِ ترٛاوان۔ یہِ چھا استقامت؟ قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعدما أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. آن صاحب تاج و لوا، آن شفیع روز جزا، آن مصطفیٰ، آن مجتبیٰ، صلوا علیہ دائما. آن مصطفیٰ، آن مجتبیٰ، صلوا علیہ دائما. تٔمۍ سٕے قرآنن ووٚن نذیٖر، تٔمۍ سٕے قرآنن ووٚن بشیٖر۔ ہاوان چھُ سُے راہِ ہدیٰ، صلوا علیہ دائما. آن مصطفیٰ، آن مجتبیٰ، صلوا علیہ دائما. واجب الاحترام صدر ضلع جمعیت اہل حدیث ضلع اسلام آباد و ناظم تبلیغ و صدر تحصیل جمعیت اہل حدیث تحصیل شانگس، ذمہ داران حلقہ جمعیت و اکائی جمعیت ہذا، واجب العزت الشیخ ریاض احمد وانی المدنی حفظہ اللہ، واجب الاحترام برادر عاشق سلفی حفظہ اللہ، مجلس اندر شرکت کرن والیو بزرگو، نوجوان ساتھیو، ابتداہس اندر بے شمار لاتعداد حمد و ثنا اللہ سبحانہ و تعالیٰ ہس خٲطرٕ لائق تہٕ سزاوار، یُس رب کائنات سون معبود حقیقی تہٕ مسجود برحق، ییٚمۍ رب کائناتن پنُن فضل تھوو اسہِ پٮ۪ٹھ شامل حال۔ أسۍ أنِن دُنہِکیو آوریرو اندرٕ کٔرِتھ، پننیو گرو اندرٕ کٔرِتھ، یتھ دینی پروگرامس بخشن رونق سانہِ حٲضری سۭتۍ۔ اللہ تعالیٰ کٔرِن سون یتھ مجلس اندر سمُن قبول، سٲنۍ جٲیز حاجات کٔرِن روا دوا رب کائنات، مشکلاتن سانٮ۪ن کٔرِن ازالہ رب کائنات۔ اور یُس زن یتھ مجلس عظیم فٲیدٕ چھُ اللہ تعالیٰ ہن بوزنومُت رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ زبٲنہِ مبارک، اسہِ سارنٕے یور یِنہٕ والٮ۪ن، ییٚتہِ پرن والٮ۪ن، بوزن والٮ۪ن ہٕنٛدٮ۪ن لۄکٹٮ۪ن تہٕ بڑٮ۪ن گۄنہن کٔرِن مغفرت ذاتِ پاکہِ حضرت رب العالمین۔ آمین یا رب العالمین۔ حمد و ثنا پتہٕ بیش بہا درود و سلام بر ذات اقدس خیر الانام محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم سٕنٛدِ ذاتِ مقدسس، یِم رب کائناتن سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ یتھ کائناتس کُن پننہِ طرفہٕ آخری نبی تہٕ آخری رسول بنٲیِتھ مبعوث فرمٲے۔ یِمو اسہِ تام اللہ رب العالمین سٕنٛز دعوت، رب کائنات سٕنٛز معرفت، اللہ بزرگ و برتر سٕنٛدۍ احکامات بنفس نفیس واتنٲے۔ چونکہ میانہِ خٲطرٕ چھُ ییٚتٮ۪تھ یہِ منٹن 15 یا منٹن 20 کھڑا روزُن چھُ سٮ۪ٹھاہ دُشوار۔ مےٚ چھُ پنٕنۍ اُستاد محترم ییٚتٮ۪تھ بِہِتھ، پنٕنۍ ذمہٕ دار چھِ ییٚتٮ۪تھ بِہِتھ۔ مےٚ اگرے وننس کرنس منٛز کانٛہہ کمی کمزوری کوتٲہی گژھِ، اللہ سبحانہ و تعالیٰ ہس تہِ چھُس بہٕ تتھ ابتداہس اندرٕے مغفرت تہٕ معذرت منگان۔ پننٮ۪ن اُستادن، گرامی قدر ذمہٕ دارن تہِ چھُس بہٕ کران گُزٲرِش کہِ مےٚ کرن انشاءاللہ تعالیٰ عفو۔ حمد و ثنا تہٕ درود و سلام پتہٕ مےٚ یۄس آیتِ کریمہ سورۃ الحامیم سجدہٕچ ییٚتٮ۪تھ تلاوت کٔر، یہِ چھِ اَسہِ سارنٕے مُسلمانن زبٲنۍ پٮ۪ٹھ تہٕ زیٚوِ ہٕنٛدِس تیٖتِس پٮ۪ٹھ یہِ آیتِ مُقدسہ۔ رۄبِ کائنات چھُ تِمن لوٗکن ہُنٛد تذکر کران، یِمو لوٗکو زن اللہ تعالیٰ ہس ماننُک چھُ دُنیاہس اندر اعلان کوٚرمُت۔ رۄب فرماوان، "ان الذین قالوا ربنا اللہ"۔ ییٚتہِ تِمن لوٗکن ہُنٛد چھُ تذکر گژھان، یِمو لوٗکو زن اعلان کوٚر کہِ سون رۄب چھُ حضرت اللہ، یِمو زن توحیدُک کوٚر اقرار۔ ییٚتہِ ٲسۍ سٲنۍ گرامی قدر استاد محترم امچی کتھ کران۔ یہِ چھُ ترٛیٚیو پارٹو اندرٕ اکھ پارٹ، سُہ گوٚو توحید ربوبیہ۔ یِمو زن یہِ اعلان کوٚر کہِ سون مالک و مختار، مشکل کشا تہِ حاجت روا، فریاد رس، اولاد دِنہٕ وول، غم کاسن وول، روٗد برساون وول، یٲری کرن وول، یہِ چھُنہٕ کانٛہہ، صرف حضرت اللہ۔ اللہ تعالیٰ چھُ برونٛہہ کُن مزید اتھ آیتِ مقدسس اندر فرماوان، "ثم استقاموا"۔ اے توحیدُک اقرار کرن والیو، اے توحید اپناون والیو، عملاون والیو، پھہلاون والیو، توحیدُک کائناتس اندر پرچار کرن والیو، تۄہہِ ہسا کوٚروٕ توحیدُک دعویٰ، تُہۍ ہسا بنیوٕ لوٗکن توحیدس کُن دعوت دِنہٕ وٲلۍ، پانہٕ بنیوٕ مانن وٲلۍ۔ مگر رۄب چھُ فرماوان، "ثم استقاموا"۔ امہِ پتہٕ ہسا چھُ تۄہہِ مطالبہٕ کران رۄبِ کائنات تہٕ بیٚیہِ توحید، اتھ پٮ۪ٹھ کٔرۍزیو استقامت۔ توحید دٔپِتھ گوٚو دیٖن۔ اتھ دیٖنس پٮ۪ٹھ ہٲیزیو ثابت قدمی، اتھ دیٖنس پٮ۪ٹھ روٗززیو ڈٔٹِتھ۔ تِمنٕے کینٛژن مختصر نُکاتن کرٕ بہٕ کتھ۔ دیٖنس پٮ۪ٹھ یا اعمالِ صالحاتن پٮ۪ٹھ ثابت قدمی ہٕنٛدۍ اسباب۔ وٕنکٮ۪ن چھِ أسۍ دیٖنہٕ نِش دوٗر۔ ہر اکھ معاملہٕ ییٚلہِ وٕچھو، انسانن چھُ پنُن کارٕبار کوٚرمُت محفوٗظ، انسانن چھُ پنُن زٔمیٖن جایداد کوٚرمُت محفوٗظ، أمِس چھِ گرِ کۄکر، تیٖر، گُپن، أمۍ چھِ یِم کٔرمٕتۍ محفوٗظ۔ أمۍ چھُ یِمن تیٖرن، کۄکرن، گُپنن، چاروایَن تام انشورنس تھوٚومُت کٔرِتھ۔ گُپن چاروٲے گٔیے کتھا، أمۍ چھُ پننِس پانس تہِ تھوٚومُت کٔرِتھ پالسی، یہِ چھُ پرٛٮ۪تھ ؤری بران اتھ فیٖس۔ سۄ چھِ پتہٕ پتہ خبر مٔرِتھ أمِس تران چھا پتہٕ کِنہٕ نہ چھِ تران، سُہ زانن تِم یِمو بوٚرمُت۔ غرض، ہر اکھ چیٖز، ہر کُنہِ چیٖزس چھِ أمۍ حفاظت تھٲومٕژ۔ مگر اگر أسۍ وٕچھو وٕنکٮ۪ن پننٮ۪ن زندگین اندر، پننٮ۪ن گرن اندر، پننِس أنٛدۍ پٔکِس اندر وٕچھو حال، اگر کانٛہہ چیٖز اسہِ غٲر محفوٗظ چھُ نظرِ یِوان، سُہ چھُ اللہ تعالیٰ سُنٛد دیٖن۔ کانٛہہ گٮ۪وَن وول تہِ چھُ کُنہِ وِزِ وۄتھان، سُہ تہِ چھُ ژھٕنان سۄ پھکلت کتھا کٔرِتھ دیٖنس متعلق، ییٚمہِ سۭتۍ زن دیٖندارن، اہلِ توحیٖدن ہٕنٛدۍ جذبات تہٕ دِل چھِ گژھان مجروح۔ دیٖن کِتھ پٲٹھۍ گژھِ محفوٗظ؟ یا أسۍ کِتھ پٲٹھۍ لبو استقامت دیٖنس پٮ۪ٹھ؟ علماء کرام چھِ فرماوان، واریاہ اسباب چھِ تِم۔ واریاہ اسباب چھِ یِمن سببن پٮ۪ٹھ عمل کرنہٕ سۭتۍ زن أسۍ دیٖنس پٮ۪ٹھ لبو استقامت۔ سانٮ۪ن زندگین اندر گژھِ دیٖن محفوٗظ، سانٮ۪ن گرن اندر میلہِ دیٖنس تقویت، سانٮ۪ن بستین، گامن، شہرن اندر میلہِ دیٖنس حفاظت۔ علماء چھِ فرماوان، پٔرِہُن محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ معراجس کھٔٹۍ رۄبِ کائناتن۔ ابن حبانس اندر چھُ یہِ حدیث مبارک، امام احمد رحمۃ اللہ علیہن چھُ یہِ اوٚنمُت۔ رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ معراجس کھٔٹۍ رۄبِ کائناتن، واریاہ مناظر آیہِ ہاونہٕ، واریاہ واقعات آیہِ ہاونہٕ۔ تِمن واقعاتن ہٕنٛز تہٕ تِمن مناظرن ہٕنٛز کٔر پتہٕ تورٕ یِتھ نشاندہی تہٕ باوتھ پننِس اُمتس محمد رسول اللہ۔ اکھ واقعہ تہٕ اکھ منظر آو یہِ تہِ ہاونہٕ۔ رسول اکرم صلی اللہ علیہ وسلم چھُ پکان، پنٕنۍ قدمِ مبارک ہٮ۪تھ، فرماوان، اکھ بہتریٖن خوشبو، اکھ بڑٕ بہتریٖن خوشبو، ییٚمۍ خوشبوون زن متٲثر کوٚر تہٕ معطر کوٚر رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھُ سُہ صاحب، یِہنٛدِس عرقِ مبارکس صحابۃ الکبار تہٕ تِہنٛز ازواج مطہرات عطرِ سۭتۍ آسہٕ رلاوان۔ پتہٕ چھِ بیان کران، دپان، اتھ عطرِ اوس یہِ عرقِ مبارک رلاونہٕ سۭتۍ امیُک خوشبو اوس دُبالہ کران ذاتِ پاکہِ حضرت اللہ۔ کٲشِر پٲٹھۍ گوٚو، اتھ عطرِ ٲس امہِ عرقِ مبارک رلاونہٕ سۭتۍ شوٗب بخشان، امہِ کِس مُشکس اندر ٲس اضافت گژھان۔ یِہے پیغمبر رحمت صلی اللہ علیہ وسلم چھِ پنٕنۍ قدمِ مبارک پکناوان، بہتریٖن خوشبو چھُ یِوان۔ جبریل علیہ الصلوۃ والسلامس ٲسۍ پرژھان، ییٚلہِ تہِ کانٛہہ منظر آسہِ ہے، ییٚلہِ تہِ کانٛہہ معاملہٕ آسہِ ہے، جبریل، من ہؤلاء؟ جبریل، یِم کٕم؟ یِمن کیازِ یہِ معاملہٕ؟ یِمن کیازِ یہِ مسلہٕ؟ اے جبریل، یہِ کیُتھ خوشبو؟ فرمان چھُس، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض ٲس فرعونس أمِس کورِ ہٕنٛدِ خٲطرٕ ماتحت تھٲومٕژ کنیز، نوکرٲنۍ کٲشِر پٲٹھۍ۔ یہِ حض چھُ أمِس فرعون سٕنٛزِ کورِ ہٕنٛزِ نوکرٲنۍ تہٕ بیٚیہِ تٔمۍ سٕنٛدِ عیالُک مُشُک۔ یِمن کیٛاہ دٔلیٖل؟ یِمن کیٛازِ یُتھ خوشبو بخشمُت رۄبِ کائناتن؟ فرماوان جبریل علیہ الصلوۃ والسلام، یۄس فرعونس کنیز ٲس، أمۍ سٕنٛدِس خدمتس خٲطرٕ ٲس ماموٗر یہِ غلام، یہِ کنیز، یہِ لونڈی آمٕژ متعین کرنہٕ۔ یہِ ٲس أمۍ سٕنٛز خدمت کران۔ أکِس موقعس پٮ۪ٹھ چھِ أمِس فرعون سٕنٛزِ کورِ یہِ کنگے شیران، کنگو والان، مس شیران۔ أمِس پیٚیہِ اتھ منٛز یہِ کنگے ؤسۍ۔ أمِس کنیزِ ژوٚل زبٲنۍ نیٖرِتھ بسم اللہ، رۄبِ کائنات سُنٛد نامِ مبارک۔ أمِس ژوٚل نیٖرِتھ بسم اللہ۔ أمۍ فرعون سٕنٛزِ کورِ ووٚننس، دوٚپنس، "یہِ چھا میون بابا جان؟" فرمونس، "نہ، یہِ چھُنہٕ چون بابا جان، یہِ چھُ چٲنِس بابا جانُن تہِ میون تہِ رۄب، حضرت اللہ۔" دیٖنس پٮ۪ٹھ استقامت۔ دوٚپنس، "بہٕ واتناوٕ پننِس مٲلِس تام یہِ شیٚش، ییٚمۍ میٲنۍ مٲلۍ دعویٰ چھُ کوٚرمُت، انا ربکم الاعلیٰ۔ بہٕ واتناوٕ تٔمِس تام یہِ شیٚش کہِ ژٕ چھَکھ نہٕ مانان سُہ رۄب۔" دوٚپنس، "واتناوُس۔" کنیز، غلام، نوکرٲنۍ۔ ییٚلہِ فرعونس شیٚش وٲژ، أمۍ اننٲو یہِ کنیز، یہِ نوکرٲنۍ بُلٲیِتھ۔ أمِس کوٚرُکھ دباو، أمِس دِژٕکھ دھمکی، ہے، نہِ پنٕنۍ الفاظ واپس۔ کمزور غلامانہٕ طبقہٕ چھُ آسان کمزور، یِم چھِ آسان پننٮ۪ن مٲلکن ماتحت۔ مگر تُہۍ وٕچھِو استقامت کیٛاہ ہٲو أمۍ کنیز، أمۍ لونڈی کیٛاہ ہٲو استقامت۔ برابر قیامتُک آفتاب طلوع گژھنس تام یِم مسلمان کائناتس یِن، تِہنٛدِ خٲطرٕ چھُ یہِ سبق آموز واقعہ۔ تُہۍ کِتھ پٲٹھۍ چھِو پننہِ دیٖنہٕ تہٕ ایٖمانہٕ نِش بُتھ پھِران؟ معموٗلی چھِ واوٕ گرٛاے یِوان، تُہۍ چھِو نٮ۪ماز تہِ ترٛاوان، مسجد تہِ ترٛاوان، دیٖن تہِ ترٛاوان، جماعت تہِ ترٛاوان، توحیٖدس تہِ چھُٹی۔ کنیز آو دباو کرنہٕ، پھِر پنٕنۍ الفاظ واپس، مان مےٚ رۄب۔ کُس یِہن مانُن پنُن پالن ہار رۄب؟ فرعونی کنیز چھِ فرعونس برونٛہہ کَنہِ تہِ جسارت تہٕ جرأت مندی ہاوان، ربی و ربک اللہ، میون رۄب چھُ سُہ یُس زن چون تہِ رۄب، ذاتِ پاکہِ حضرت اللہ۔ پتہٕ کیٛاہ چھِ معاملات أمِس سۭتۍ کرنہٕ یِوان؟ گرٛٮ۪کوٕنۍ تِلہٕ کڑاے چھِ یِوان تیار کرنہٕ۔ اَمہِ پتہٕ چھِ أمِس فرعونی کنیز ہٕنٛدۍ اَکہِ اَکہِ أمۍ سٕنٛدۍ یِم شُرۍ یِوان تُلنہٕ۔ اَمہِ پتہٕ اَتھ کڑایہِ اندر یِوان ترٛاونہٕ۔ اَکہِ اَکہِ أمۍ سُنٛد اکھ اکھ بچہٕ انتقال کران۔ یہِ فرعونی کنیز چھِ فرعونس کران التجا، ظٲلما، جابرا، اَسہِ تہِ کرکھ ژٕ ختم۔ میون چھُے وۄنۍ التجا تہٕ گُزٲرِش، اَسہِ، مےٚ تہٕ بیٚیہِ میٲنِس سٲرسٕے عیالس کٔرۍ زِ أکسٕے قبرِ اندر دفن۔ ماجہِ ہٕنٛدۍ قدم۔ دپان ییٚلہِ ٲخری بچس تام وۄنۍ وٲرۍ وٲژ، وۄنۍ چھُ دۄد چٮ۪وُن اولاد۔ ییٚلہِ یہِ ماجہِ ہٕنٛدِ کھۄنہِ منٛز چھیننہٕ آو، وۄنۍ چھُ أمِس دۄد چٮ۪وٕنِس بچس اَتھ تِلہٕ کڑایہِ اندر وسُن۔ فرماوان أمِس خاتوٗنہِ، أمِس کنیٖزِ ہٕنٛدۍ موج، ٲخٕر یہِ ٲسۍتن جانور۔ ییٚتہِ چھُ ہوٗنِس، ہونہِ بچہِ مران سڑکہِ پٮ۪ٹھ۔ تُہۍ چھُوا وُچھمُت یہِ کِتھ پٲٹھۍ چھِ آسان دۄن ترٛٮ۪ن دۄہن أتھۍ سڑکہِ پٮ۪ٹھ بِہِتھ، أتھٕے تمام گاڑٮ۪ن پتہٕ لاران، تمام اپٲرۍ زورٕ پکن والٮ۪ن گاڑٮ۪ن پتہٕ پتہٕ دوران؟ ہوٗن ٲسِن، دٔرِندٕ وحشی جانور ٲسِن۔ یہِ چھُ تمہِ اکہِ رحمت کہِ حصُک اثر، یُس زن 99 پتہٕ ہتِم حصہٕ کائنات کٮ۪ن تمام مخلوقاتن اندر چھُ تروومُت ذاتِ پاکہِ حضرت اللہ۔ أمِس کنیٖز ہٕنٛدۍ قدم ہیژاین ڈگمگاوٕنۍ۔ یہِ ما ہارِ ہے ہمت؟ أمۍ سُنٛد یہِ ہمت تہٕ استقامت ما دی ہے جواب؟ فرماوان، یِمو بچو زندگی ہٕنٛدِس اتھ پیریڈس اندر کلام چھُ کوٚرمُت۔ اکھ گوٚو سرِ فہرست، سُہ گوٚو عیسیٰ ابن مریم علیہ الصلوۃ والسلام۔ ییٚلہِ مریم علیہ السلامس تہمت لٲجِکھ، دوٚپہس، یہِ کتہِ اوٚنُتھ خاندرٕ بغٲر؟ أمِس کُس مول؟ فرمویکھ، أمۍ سٕے پرٛژھِو۔ یہِ دِیو جواب، بہٕ کُس چھُس، میون مول کُس، بہٕ کتہِ آس، بہٕ کٔمۍ سوٗزنس؟ یہِ گوٚو اکھ بچہٕ۔ دوٚیِم بچہٕ، بنی اسرائیلی عابدن اندر چھُ شخصا گُزریومُت، أمِس ناو اوس جُریج۔ سٮ۪ٹھاہ عبادت گُزار، سٮ۪ٹھاہ عابد، زاہد، تقوی شعار، پرہیزگار۔ أمِس تہِ ییٚلہِ تہمت لٲج اَکہِ خاتوٗنہِ، أمِس خاتوٗنہِ اوس حملہِ حرام۔ ییٚلہِ یہِ تولُد سپُد، دوٚپہس، "یہِ کسُنٛد؟" دوٚپنکھ، "یہِ چھُ جُریجُن۔" جُریج اوٚنُکھ کھکھرِ، أمۍ سُنٛد عبادت خانہٕ ژھُنُکھ تہس نہس کٔرِتھ۔ کھکھٕر دِژٕکھ جُریجس۔ جُریجن تھوٚو أمِس نوزادٕ بچس کلس پٮ۪ٹھ اتھٕ۔ دوٚپنس، "وَن، کٔمۍ سُنٛد چھُکھ ژٕ اولاد؟" أمۍ بچن تہِ چھِ کٔرمٕژ کلام۔ فرماوان، ییٚلہِ أمِس فرعونی کنیزِ ہٕنٛدۍ ڈگ قدم ہیٚژٕن ڈگمگاوٕنۍ، یُس یہِ دۄد چٮ۪وُن بچہٕ چھُ، ییٚمہِ سٕنٛدِ خٲطرٕ أمۍ ہمت ہیٚژاے ہارٕنۍ، أمِس بچس آیہِ کتھ۔ أمۍ بچن کوٚر کلام۔ کلام کیٛاہ کوٚرُن؟ یا امہ، اے میٲنۍ موج، اے میٲنۍ والدہ، اقتحمی فإن عذاب الدنیا اہون من عذاب الآخرہ۔ اے میٲنۍ موج، لاے وۄٹھ اتھ تِل کڑایہِ اندر۔ اے میٲنۍ موج، کوٗد جا، کیازِ فإن عذاب الدنیا، یہِ دُنیٲیی عذاب چھُ ہلکہٕ ہیش تہٕ کمزور تتھ اُخروی عذابس نِش، یُس ٲخرتس پٮ۪ٹھ پننٮ۪ن نافرمان بندن عذاب کرِ ذاتِ ذوالجلال حضرت اللہ۔ استقامت، توحیدس پٮ۪ٹھ استقامت، دینس پٮ۪ٹھ استقامت۔ استقامت کِژھ چھِ؟ کٲنٛسہِ چھُنہٕ خاندر کٔرِتھ 2 ؤرین بچے بنان، یہِ چھُ جماعت تہِ تراوان، نظم تہِ تراوان، نماز تہِ تراوان، توحید تہِ تراوان۔ یہِ چھا استقامت؟ دینس پٮ۪ٹھ استقامت۔ علماء فرماوان، اتھ چھِ اسباب۔ سببن اندر چھُ گۄڈنیُک سبب، سُہ گوٚو رسول اکرم صلی اللہ علیہ وسلم سُنٛد سنت مبارک۔ پیغمبر کریم صلی اللہ علیہ وسلم اوس دعا کران در دربار حضرت اللہ۔ دعا ٲسۍ کران عرشہِ وٲلِس ربِ کائناتس کُن، یا مقلب القلوب ثبت قلبی علی دینک۔ اے دلن الٹ پلٹ کرن والہِ ربا، اے دلن الٹ پلٹ کرن والہِ ربا۔ رسول اکرم صلی اللہ علیہ وسلم چھُ دعا کران، میون دل مبارک تھٲیزن ثابت قدم پننِس دینس پٮ۪ٹھ۔ علماء چھِ فرماوان، اگر دینس پٮ۪ٹھ استقامت چھے لبٕنۍ، کیازِ وٕنکیٚنس چھِ دین دشمن گرٕ گرٕ، محلہٕ محلہٕ، بستی بستی، قریہ قریہ، دین دشمن۔ اگر دینس استقامت چھِ لبٕنۍ، گۄڈنیُک اصوٗل، اسلوب یُس ژٕ اپنایکھ، کثرت سان کٔرزِ استقامت خٲطرٕ دعا تہٕ زارٕ پار در دربارِ حضرت اللہ۔ کثرت سان کٔرزِ دعا ربِ کائناتس دینس پٮ۪ٹھ استقامت حٲصِل کرنہٕ خٲطرٕ، توحیدس پٮ۪ٹھ۔ توحیدُک اقرار، توحیدُک اعلان کرُن چھُ سہل، مگر پتہٕ ییٚلہِ زندگی اندر اپناونٕچ کتھ واتہِ، پتہٕ ییٚلہِ پننِس گرس اندر یِم معاملات امپلیمنٹ کرنٕچ کتھ واتہِ، اتٮ۪تھ چھِ استقامت ہاوٕنۍ۔ اتھ پٮ۪ٹھ چھِ ناراضگی منٛز گژھان، اتھ پٮ۪ٹھ چھِ منٛز انسانس پننہِ گرٕکۍ بٲژ تہِ خلاف گژھان۔ نہ، ژےٚ مونُتھ نہٕ۔ مےٚ چھُ اوترٕ ونان دوست اکھ، دوٚپُن، نہ حظ، مےٚ دوٚپ ماجہِ، ژےٚ مونُتھ نہٕ باغس حلوٕ کرُن، نتہٕ گژھِ ہن یہِ حالت۔ استقامت دینس پٮ۪ٹھ، توحیدس پٮ۪ٹھ، تِموٕے اصوٗلو، تِموٕے طریٖقو، ضوابطو، یِمو اصوٗلو استقامتٕکۍ آداب ہیٚچھنٲومٕتۍ یتھ اُمتس محمد رسول اللہ۔ دینس پٮ۪ٹھ استقامت۔ علماء کرام فرماوان، دوٚیِم سبب، سُہ گوٚو قرآنِ مقدسس سۭتۍ پنُن رشتہٕ کرُن مضبوٗط۔ بیٚین لفظن منٛز چھِ علماء ونان، رجوع الی القرآن۔ ییٚتہِ گوٚو سانٮ۪ن بستین اندر رجوع الی القرآن صرف ماہ رمضانس۔ ماہ رمضانس چھِ أسۍ کران نزول قرآن کانفرنس، ٹھیٖک گوٚو، کیازِ یِہوٚے چھُ آسان قرآنِ مقدسس نٲزِل گژھنُک رٮ۪تھ۔ أتھۍ رٮ۪تس منٛز چھُ اللہ تعالیٰ ہن قرآنِ مقدس وولمُت۔ سانٮ۪ن گرن منٛز گٔے دورٕچ رٮ۪س رٮ۪س۔ کٲنٛسہِ کٔرۍ زٕ دور، کٲنٛسہِ کٔرۍ ترٛےٚ دور، کٲنٛسہِ کوٚر اکھ دور۔ ماہ رمضان تہِ نیران، قرآنِ پاکس تہِ چھُ غلافہِ گنٛڈ سیٚدان۔ بہٕ زن ونہٕ ہا، کۭتیاہو لُکو کٔر از فجر نمازِ پتہٕ امہِ قرآنِ مقدسٕچ تلاوت؟ کۭتیاہ تُلن اتھ تھوٚد؟ بہٕ نہ حظ ونہو تۄہہِ تُلِو اتھ تھوٚد۔ قرآنِ مقدسس سۭتۍ رشتہٕ مضبوٗط۔ رسول اکرم صلی اللہ علیہ وسلمو فرمو حدیث مبارک، فرمووُکھ، یُس یہِ قرآنِ مقدس چھُ، یہِ چھُ تمہِ رزِ ہٕنٛدۍ مانند، رزِ ہٕنٛدۍ مانند۔ فإن طرفه بيد الله۔ یہِ چھُ رزِ ہٕنٛدۍ مانند۔ امہِ رزِ ہُنٛد اکھ طرف چھُ روٚٹمُت پننٮ۪ن دستِ مقدسن اندر ذاتِ پاکِ حضرت اللہ۔ وطرفه بأيديكم۔ بیٛاکھ طرف تہٕ حصہٕ چھُن ترٛوومُت پننٮ۪ن بندن کُن۔ کیٛاہ فرمووُکھ؟ فرمووُکھ، پنُن حصہٕ رٔٹزیو مضبوٗطی سان۔ وطرفه بأيديكم فإنه لن تهلكوا ولن تضلوا بعده أبدا۔ میانہِ اُمتیو، ییٚلہِ پننِس حصس، اتھ قرآنِ مقدسس، اتھ وحی جلی ہٕنٛدِس پیغامس مضبوٗط تھپھ کٔرِو، مضبوٗط تھپھ کیٛاہ کٔرِو؟ اتھ چھا رزٕ گنٛڈنہِ کیٛاہ حض؟ ییٚلہِ یہِ عملو اپنٲیِو پننِس گرس اندر، ییٚلہِ پننہِ زندگی اندر اتھ قرآنِ مقدسس عملی مقام دِیِو، یہِ چھُے حلال و حرامس کران تمیٖز، یہِ تمیٖز اپنٲوزِ۔ یہِ چھُے شرکس توحیٖدس کران فرق۔ اتھ چھُ رۄبن ووٚنمُت، یہِ چھُ فرقان، یہِ چھُ ڈِفرنشیٹ کران، دۄد الگ، آب الگ۔ اتھ قرآنِ مقدسس دِزِ عملی مقام۔ یہِ تھٲیزٮ۪ن نہٕ ژوٗرمِس 40مِس خٲطرٕ کینٛہہ۔ یہِ تھٲیزٮ۪ن نہٕ وۄہرٕ وٲرِس پٮ۪ٹھ پرن واجِنۍ کِتاب کینٛہہ۔ یہِ تھٲیزٮ۪ن نہٕ تٲویٖزن پھٔتلن تام محدوٗد کلام کینٛہہ، بلکہِ اتھ دِزِ عملی مقام۔ اتھ چھُے رۄبن فرمومُت، هدى للمتقين۔ یہِ چھُ پرہیزگارن ہاوان سیٚز وتھ۔ یہِ چھُ نیکوکارن، مومنن بنان دیٖنس پٮ۪ٹھ استقامت حٲصِل کرنُک بوٚڑ ذٔریعہٕ۔ قرآنِ مقدسس کُن پنُن رجوع، اللہ تعالیٰ سٕنٛزِ کِتابہِ کُن پنُن رشتہٕ مضبوٗط۔ اختصاراً چھُس بہٕ عرض کران، کیازِ ٹائم چھُ کم۔ ترٛیٚیِم سبب علماء فرماوان، دیٖنس پٮ۪ٹھ استقامتُک ترٛیٚیِم سبب، سُہ گوٚو ذکر اللہ، اللہ تعالیٰ سٕنٛز ذکر۔ رۄب چھُنا فرماوان، فاذكروني، اے میانیو بندو، تُہۍ کٔرِو مےٚ یاد، أذكركم، بہٕ کرہو تۄہہِ یاد۔ اے میانیو بندو، تُہۍ کٔرِو مےٚ یاد، بہٕ کرہو تۄہہِ یاد۔ ییٚتہِ چھِ میٲنۍ محترم بِہِتھ، فقہس اندر چھُ قٲعدٕ اکھ حض، تتھ چھِ ونان مفہوم المخالفہ۔ أسۍ ٲسۍ تربیہس منٛز اُستاد ہیٚچھناوان، فقہُک قٲعدٕ چھُ مفہوم المخالفہ۔ علماء کرام چھِ ونان، اگرے یتھ آیتِ کریمہس پٮ۪ٹھ امہِ قٲعدٕ اعتبار أسۍ پننِس پانس سمجھاونٕچ کوٗشش کرو، رۄب چھُ فرماوان، تُہۍ کٔرِو مےٚ یاد، بہٕ کرہو تۄہہِ یاد۔ اگر یہِ قٲعدٕ اتھ پٮ۪ٹھ فٹ کرو، تمیُک مطلب گوٚو، یُس نہٕ رۄبس یاد کرِ، رۄب تہِ کریو نہٕ تس یاد۔ کوٗتاہ چھِنہٕ أسۍ کران رۄب یاد؟ کوتاہ چھُ اَسہِ اللہ تعالیٰ یاد پننہِ زندگی اندر؟ عقایدن، عباداتن، معاملاتن، اخلاقیاتن اندر کوتاہ چھُ اَسہِ رۄب یاد؟ میانیو بندو، تُہۍ کٔرِو مےٚ یاد، بہٕ کرہو تۄہہِ یاد۔ یِتھے پٲٹھۍ چھِ بیٛاکھ آیتِ کریمہ، رۄب چھُ فرماوان، إن تنصروا الله، ہرگاہ تُہۍ کٔرِو مدد رۄبِ کائناتس، ينصركم، تۄہہِ کَرِوٕ واپس مدد ذاتِ پاکِ حضرت اللہ۔ از چھُوا تۄہہِ باسان اَسہِ چھُ رۄب سٕنٛدِ طرفہٕ مدد؟ کیٛاہ حض؟ کۭتیاہ پٔرۍ نمازِ استسقا؟ حالانکہ أسۍ چھِ پران، رسول اکرم صلی اللہ علیہ وسلم اوس خطبہ جمعہ دِوان منبرِ مبارکس پٮ۪ٹھ۔ اکھ بدوی آو، أمِس ٲس نہٕ پَیی خطبہ جمعہس دوران نہ چھُنہٕ کلام کرنس اجازت۔ أمۍ کوٚر دروازٕ پٮ۪ٹھے، دوٚپُن، ہلاک گٔے یا رسول اللہ، جانور گٔے ہلاک، فصل زراعت گوٚو ختم، انسانس چھُ جانس خطرٕ، منٛگ حض رحمتِ باران در دربارِ حضرت اللہ۔ رسول اکرم صلی اللہ علیہ وسلم تُلۍ دستِ مقدس تھوٚد۔ یہِ تہِ چھُ اکھ سُہ موقعہٕ یتھ دعاہس خٲطرٕ دستِ مبارک تھوٚد اوس تُلان محمد عربی صلی اللہ علیہ وسلم۔ دعا کوٚرُکھ، اللهم اسقنا غيثا مغيثا، عرش والہِ رۄبا، فٲیدٕ واتناون وول، نفع بخش، سیراب کرن وول روٗد کر نٲزِل۔ راوی حدیث کرن بیان، دپان، جمعہ مۄکلووُکھ پٔرِتھ، نماز پٔر، وارٕ کارٕ ییٚلہِ نٮ۪بر درٛاے، آنن فانن منٛز اوس آسمان گوٚمُت اوٚبُر آلوٗد، یکدم برسو روٗد ذاتِ پاکِ حضرت اللہ۔ اجابت، اجابت، اللہ تعالیٰ ہس سۭتۍ رشتہٕ مضبوٗط۔ کۭتیاہ منٛگ دعا، ہر جمعہ دعا، ہر جمعہ قنوت، استسقا۔ پلس کٔرۍ سانیو واریاہو مسلمان بایو بنڈار تہِ، اڑیو مٲرۍ داند، اڑیو کوٚر وگرٕ، أڑۍ درٛاے علم ہٮ۪تھ، اڑیو کٔر دمٲلۍ۔ گٔے نہ حض واریاہ معاملات، یِم گٔے اتھ پلس۔ روٗدٕ قطرہ سیراب کانٛہہ زٔمیٖن ہُنٛد ٹُکڑا، سٲری دپان نہ حض، روٗدٕ پھیوٚرا چھُ پٮ۪وان، پتہٕ چھُس تیُتھ تاپھ تٔژراوان، ہۄہن تہِ چھُس نٮ۪بر کران۔ یہِ کیٛاہ چھُ سبب؟ رۄب فرماوان، "ان تنصروا اللہ"، دیٖنس پٮ۪ٹھ استقامت خٲطرٕ تُہۍ سٲدِو اللہ تعالیٰ ہس۔ تٔمِس کتھ چھِ سادٕنۍ؟ تٔمِس چھا مکان بناوُن، أسۍ گژھوس کامہِ دۄہس؟ رۄب فرماوان، سادٕنہِ نِش چھُ مُراد میٲنِس دیٖنس بٔنِو سادن وٲلۍ۔ اللہ تعالیٰ سٕنٛدِس دیٖنس، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس أنمٕتِس شریعتس بٔنِو تابعدار، فرمانبردار، وفادار، عملی مٲدانس اندر۔ ینصرکم، تۄہہِ بنیو مددگار ذاتِ پاکِ حضرت اللہ۔ ویثبت اقدامکم۔ اگر آیتِ کریمہس تہِ أسۍ یِہوٚے قٲیدٕ لگاوو، رۄب چھُ فرماوان، تُہۍ کٔرِو رۄبس مدد، رۄب کریو تۄہہِ مدد۔ یُس نہٕ رۄبس مدد کرِ، تٔمِس نہ کرے نہٕ یورٕ مدد ذاتِ پاکِ حضرت اللہ۔ دیٖنس پٮ۪ٹھ استقامتٕکۍ اسباب، سُہ کیٛاہ گوٚو؟ عیالس اندر پننٮ۪ن بچن انبیاء کرامن ہٕنٛز سیرت باوٕنۍ۔ دیٖنس پٮ۪ٹھ استقامت۔ بعضے چھُ عام انسان، کم علم انسان، دیٖنس پٮ۪ٹھ پکنٕچ کوٗشش کران، أمِس یِوان آزمٲیش، أمِس آزماوان، پرکھاوان، گاہے بٮ۪مار دٲری، گاہے غُربت، گاہے بے اولٲدی، گاہے باقٕے معاملات۔ یہِ انسان چھُ دیٖن ترٛاونہٕ خٲطرٕ مجبوٗر گژھان، کیازِ استقامت چھیی نہٕ۔ اگر أسۍ بوزمُت آسہِ ہے حضرت ایوب علیہ السلام، پیغمبر، بیٚیہِ عرصہٕ درازس بٮ۪مار، مگر زانٛہہ نہٕ کٔرمٕژ شکایت رۄبس، رۄبا، بہٕ چھُس پیغمبر، مے گژھا آسٕنۍ بٮ۪مٲرۍ، بہٕ چھُس چون مقرب بندٕ، پننہِ پوٗرٕ اُمت اندرٕ، پننہِ پوٗرٕ قومہٕ اندرٕ، مے گژھا آسٕنۍ بٮ۪مار دٲری، مے گژھا آسٕنۍ صحتٕچ کمزوری؟ نہ۔ اللہ تعالیٰ ہس نہٕ زانٛہہ گِلہٕ۔ دیٖنس پٮ۪ٹھ استقامت۔ علماء چھِ فرماوان، پننٮ۪ن بچن ٲسۍ باوان انبیاء کرامن ہٕنٛدۍ حالات۔ از چھُ سارنٕے والدینن یہِ پریشٲنی تہٕ تھٹہٕ، سٲنۍ اولاد حض کرِ ڈرگس قٕصن ختم۔ ڈرگسن حض کوٚر سون سماجی برباد۔ اتھ چھُنہٕ کانٛہہ سۭتۍ۔ اتھ چھِ بٔڑِس پیمانس پٮ۪ٹھ حکوٗمت تہِ کران تدارک۔ یِمن پیشنٹن، یِمن ڈرگس کرن والٮ۪ن صاحبن ہٕنٛدِ خٲطرٕ چھِ کاؤنسلنگ سینٹرز قٲیِم آمٕتۍ کرنہٕ۔ خصوٗصی توجہ دیٖنی ادارن ہٕنٛز کٲم، علماہن ہٕنٛز کٲم۔ مگر توتہِ کیازِ دۄہ کھۄتہٕ دۄہ بڑان؟ امیُک پرسنٹیج کیازِ نہٕ کم گژھان؟ بنگہِ وۄپداون وٲلۍ چھِ أسی۔ چرس کٕنن وٲلۍ چھِ أسی، ٲفیٖنُک تہٕ یِمن خشخاش گۄلن ہُنٛد سودا کرن وٲلۍ چھِ أسی۔ ییٚلہِ پتہٕ یہِ میٲنِس نیٚچوِس گرٕ بنٲیِتھ زہر ووت، پتہٕ چھُ مول آسان بٕتھِ بٕتھِ دِوان، بارو دِوان، پرنٲوزِ ہے، پٔرزِ ہے پننِس عیالس انبیاء کرامن ہٕنٛز سیرت۔ بے روی ہُنٛد چھُ ماحول، بد کردٲری ہُنٛد چھُ ماحول۔ پٔرزِ ہے پننِس عیالس کُس اوس حضرت یوسف علیہ السلام، ییٚمِس خاتوٗن، عام خاتوٗن نہٕ، بادشاہ سٕنٛز زوجہ، ملکہ، یِہوٚے چھِ أمِس دِوان پننِس نفسس کُن دعوت، گۄنہٕچ دعوت، غلطٕچ دعوت۔ حضرت یوسف علیہ السلام قٲد گژھُن کران برداشت، جیلس منٛز روزُن، بند گژھُن کران برداشت، مگر گۄنہس قریب نہٕ برداشت۔ انبیاء کرامن ہٕنٛز سیرت، یہِ بنی دیٖنس پٮ۪ٹھ استقامتُک بوٚڑ سبب۔ سانہِ خٲطرٕ چھُ تمام انبیاء کرامن ہُنٛد اسوہ عملاوُن لایق، تِہُنٛد طریٖقہٕ، مگر حتمی تہٕ کامل سُہ گوٚو محمد رسول اللہ۔ تِہنٛز سیرت چھےٚ سانہِ خٲطرٕ کم استقامت لبنہٕ خٲطرٕ؟ تِہنٛز سیرت مقدسہ، امیُک مطالعہ، دیٖنس پٮ۪ٹھ میلی استقامت۔ یِتھے پٲٹھۍ چھُ علماء کرام بیان کران، یِم زن سنن چھِ، سنن، مسٲیل کٲشِر پٲٹھۍ ونہوس، نمازِ ہٕنٛدۍ مسٲیل، وضوٗہٕکۍ مسٲیل، غسلٕکۍ مسٲیل، جنابتٕکۍ مسٲیل، حیض و نفاس، یِتھے پٲٹھۍ باقٕے باقٕے مسٲیل۔ علماء چھِ فرماوان، یِمن مسٲیلن خٲطرٕ رٕژن رٕژن کِتابن ہُنٛد تلاش کٔرِتھ، پتہٕ یِمن مسٲیلن ہٕنٛز زان پننِس عیالس، پننہِ خاندارنہِ، پننٮ۪ن کورٮ۪ن، شُرٮ۪ن، نۄشن، لۄکٹٮ۪ن بڑٮ۪ن تربیت۔ امہِ سۭتۍ کیٛاہ گژھِ؟ ییٚلہِ گرس اندر ژٕ وضو ونکھ نا، وضوہٕکۍ نواقض ونکھ نا، امِکۍ سنن، مستحبات، واجبات ونکھ نا، امِچ افضلیت، امیُک اجر ثواب ونکھ نا، ژےٚ گژھی گرس اندر دیٖن اپناوُن آسان۔ چانٮ۪ن گرِکٮ۪ن افرادن میلہِ دیٖنس پٮ۪ٹھ استقامت۔ مسٲیلن ہٕنٛز کِتاب، سُنن، یِم زن اسہِ شریعتس اندر مسٲیل، نتہٕ چھُ ییٚتہِ معموٗلی مسلہٕ تہِ آسی، یکدم لگو فون مولوی صٲبس۔ اہن پانہٕ کیٛاہ کران أسۍ؟ سٲنۍ کٲمہ کیٛاہ پانہٕ؟ یا گیمہ ویمہ گِنٛدٕنۍ؟ تِیا کرکٹ میچا گِنٛدُن؟ تُہۍ وٕچھِو، کٔشیٖرِ اندر چھِ اکھ نیوز اکھ وائرل از، دیٖنس پٮ۪ٹھ استقامت کِس تناظرس اندر۔ ییٚتہِ اوس اَسہِ ہمسایہِ علاقس اندر، ہمسایہِ تحصیلس اندر اکھ لیٖگ چلان۔ کرکٹ میچس چھِنہٕ أسۍ خلاف، یہِ چھِ جٲیز طریٖقو اگر گیم آسہِ، علماء چھِ دِوان اجازت۔ تۄہہِ تہِ آسیو بوٗزمُت، مےٚ تہِ بوٗز، بلکہِ اوس مےٚ مولوی صٲبن أکۍ ترٛوومُت یہِ ویٖڈیو واٹس ایپس۔ سُہ فاینل میچٕے گوٚو کینسل، گِنٛدنَے آو نہٕ۔ پُلیٖسَس پیٚیہِ کَرٕنۍ مُداخلت۔ کیٛازِ؟ تیٖتۍ ٲسۍ آمٕتۍ کرکٹ میچس تماشہٕ وٕچھن وٲلۍ۔ گراؤنڈس منٛز پلیئرن گِنٛدنہٕ خٲطرٕ بچے نہٕ جایی۔ پتہٕ وٕچھِو مسجدن ہٕنٛز حالت، شامنس چھِ آسان ژور نفر، صُبحس گٔے زٕ نفر، جمعہ دۄہُک یہِ ہجوٗما کوٚت گژھان پتہٕ؟ بہٕ چھُس اکثر ونان، سۄ جمعہ دۄہ یہِ ہجوٗم آسان ہیٚرِ پٮ۪ٹھ تہِ، آنٛگنس منٛز تہِ، برانٛدس پٮ۪ٹھ تہِ، جمعہ دۄہ دِگرسٕے چھِ آسان ڈاے نفر مسجدن منٛز۔ کرکٹ مٲدان چھِ بٔرِتھ، کرکٹ پلیئر چھِ بٔرِتھ، گیمٕے آیہِ نہٕ گِنٛدنہٕ، تیٖتۍ ٲسۍ گٔمٕتۍ تماشہٕ وٕچھنہِ۔ کیٛاہ دِیِو جواب رسول اکرمس صلی اللہ علیہ وسلمس؟ سانہِ مسجد چھِ ویران، غٲر اقوام سپٕدۍ مسلط، حالات چھِ پکان۔ بے قدری کٔر اسہِ پننِس دیٖنس، یتھ عظیٖم رحمتس، شریعتس۔ خبر کم حالات وٕچھنایہِ ذاتِ پاکہِ حضرت اللہ۔ دیٖنس پٮ۪ٹھ استقامت خٲطرٕ علماء فرماوان، نیکین پٮ۪ٹھ مجادلہ، نیکین خٲطرٕ جدوجہد، کوٗشش۔ ییٚتہِ ییٚلہِ وٕچھو، ییٚتہِ چھِ نوجوان سٲنۍ، مےٚ گژھِ معاف کرُن، بدیو خٲطرٕ کران کوٗشش۔ بنووُکھ میوٗزِکل ایونٹا، أنِکھ تِم بٔڑۍ ووٗفر، گٔے کُنہِ صحت افزا مقامس پٮ۪ٹھ، گاڑٮ۪ن ہُنٛد خرچہٕ، کھٮ۪نُک چٮ۪نُک خرچہٕ، پننہِ وقتُک ضیاع، لوگُکھ ڈانسا، کٔرِکھ سٲری آوٕرۍ، کوٚرُکھ ٹریفک جام، ہر رنگہٕ انسٲنیتس ایذا تہٕ تکلیف۔ بدین پٮ۪ٹھ مجادلہ نہ، استقامت دیٖنس پٮ۪ٹھ۔ فرماوان چھِ علماء، فرماوان چھِ، سُہ گوٚو نیکین پٮ۪ٹھ کرُن مجاہدہ، نیکیو خٲطرٕ کرٕنۍ جدوجہد، صُبحنس سُلہِ وۄتھنہٕ خٲطرٕ کرٕنۍ اقدامات۔ اگر نہٕ ژےٚ سُلہِ وۄتھنُک توفیق میلان چھُے، ژٕ ما چھُکھ 3 بجہِ شۄنٛگان، پتہٕ کیٛاہ وۄتھکھ 4 بجہِ؟ ژٕ ما چھُکھ آسان 3 بجن تام بدکٲرین تہٕ نافرمٲنی ہٕنٛزن کامٮ۪ن اندر ملوث تہٕ مبتلا؟ ژٕ ما چھُکھ وقتہٕ کِس ضیاعس اندر آسان؟ پتہٕ کتہِ میلی ژےٚ توفیق فجرس مسجد اندر گژھنس؟ نیکین پٮ۪ٹھ مجاہدہ، الارم تھاو، سُلہِ شۄنٛگ۔ یُس پننہِ مسجد بانگ آسی، تٔمِس دِ پنُن فون نمبر، دَپُس، کاکا، مےٚ ٲسۍ زِ پانس وۄتھنہٕ پتے صُبحنس فون کران۔ اگر نہٕ بہٕ ہُشیار گوٚوسے، مےٚ ٲسۍ زِ مسلسل فون تھاوان چالو۔ یہِ گوٚو نیکی پٮ۪ٹھ مجاہدہ۔ نتہٕ کٔرِو گۄنہن پٮ۪ٹھ مجاہدہ، نافرمٲنین پٮ۪ٹھ مجاہدہ، ڈرگس بٲگراونس اندر مجاہدہ، زنا پھٲلاونس اندر مجاہدہ۔ دیٖنس پٮ۪ٹھ اگر استقامت حٲصِل چھِ کرٕنۍ، نیکین پٮ۪ٹھ کٔرِو مجاہدہ۔ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ سُنت اپناونس پٮ۪ٹھ کٔرِو مجاہدہ۔ کۭتیاہن ییٚتہِ زیوٗٹھ ریش سُنت مطابق حض، اکھ گوٚو مِشیٖن کٔرِتھ، معٲفی دیٖزیو مےٚ، مےٚ چھُنہٕ کانٛہہ پٔرسنل ٹارگیٹ۔ کۭتیاہن سُنت مطابق ریش کیٛازِ نہٕ تھاوان أسۍ؟ یہِ چھُنہ سُہ وٲحد سُنت یُس ہٮ۪تھ أسۍ پگاہ قبرِ اندر دفن کرن وٲلۍ دفن کرن۔ کیٛازِ نہٕ تھاوان أسۍ ریش؟ کیٛازِ نہٕ اَسہِ سُنت مطابق لباس؟ نیکین پٮ۪ٹھ مجاہدہ، دیٖنس پٮ۪ٹھ استقامت۔ اور ٲخری کلام یُس بہٕ ییٚتٮ۪تھ کرٕ، سُہ گوٚو علماہن سۭتۍ مجلس آرٲیی۔ تمیُک بوٚڑ بارٕ چیٖز تہٕ رِسورس، سُہ گوٚو اجتماعن اندر شرکت۔ اگر ژےٚ دیٖن تقاضہٕ کری استقامتُک، ژےٚ چھی لٲزم ژھانڈٕنۍ تِم وسٲیِل تہٕ رِسورسز، ییٚتہِ ژےٚ دیٖن استقامت حٲصِل کرٕنۍ سہل بنی۔ علماہن ہٕنٛز مجلس آرٲیی، اتھ چھُ علماہو بیٛاکھ نۄقطہٕ سۭتۍ تھوٚومُت، صحبت صالح، رٕتٮ۪ن انسانن سۭتۍ وۄتھ بیٹھ، دیندارن سۭتۍ وۄتھ بیٹھ، شرابٮ۪ن سۭتۍ نہٕ تعلقات۔ فرمووُکھ، الرجل علی دین خلیلہ، اکھ نفر چھُ آسان پننِس دوستہٕ سٕنٛدِس دیٖنس پٮ۪ٹھ۔ فلینظر احدکم من یخالل، تۄہہِ تۄہہِ منٛز دیٖزیو پرٛٮ۪تھ اکھ نظر، ژےٚ کُس چھُے زَن پنُن یار بنوومُت؟ ژےٚ کُس چھُے فرینڈ سرکلس اندر؟ تِہُنٛد دیٖنی مزاج کیٛاہ؟ تِہنٛدِس موبایلس کیٛاہ رِنٛگ ٹیوٗن نیران؟ تِہنٛزِ گیلری منٛز کیٛاہ؟ تِہنٛدِس یوٗٹیوٗب کِس ہسٹریَس منٛز کیٛاہ؟ تِہنٛدِ کروم براؤزرٕچ ہسٹری کیٛاہ ہاوان؟ تِمن صاحبن سۭتۍ وۄتھُن بِہُن، یِمن دیٖنس سۭتۍ آسہِ لگاو، شریعتس سۭتۍ آسہِ لگاو، حیا دار آسن، با حیا آسن، با وفا آسن، مالٮ۪ن ماجن ہٕنٛدۍ وفادار آسن، رۄبِ کائنات سٕنٛدۍ فرمانبردار، بیٚیہِ آسن مُطیع تہٕ وفادار محمد رسول اللہ۔ علماہن ہٕنٛز مجلس آرٲیی، علماہن سۭتۍ تھاوٕنۍ پنُن تعلق مضبوٗط۔ نبی رحمت صلی اللہ علیہ وسلمو چھِ پیشن گویی کٔرمٕژ، دورے فتن واتہِ میٲنِس اُمتس، یصبح الرجل مؤمنا و یمسی کافرا۔ یوٗت آسہِ ماحول گوٚمُت آلوٗدٕ، وٕنہِ چھَنہٕ کتھے حض۔ تُہۍ ؤنِو، یتھ دورس متعلق یہِ پیشن گویی آسہِ، تمہِ دورٕکۍ حالات کیٛاہ آسن؟ اسہِ مۄکلیو حض ٹایم، بس 2 منٹ۔ تمہِ دورٕکۍ حالات کیٛاہ آسن؟ فرمووُکھ، صُبحس آسہِ نفر مومن، شامنس آسن ایمان نِش اتھٕ چھوٚلمُت، شامنس آسہِ ووتمُت کُفرس، شامنس آسہِ صاحب مومن، صُبحس آسن ایمان نِش اتھٕ چھوٚلمُت، صُبحن آسہِ ووتمُت کُفرس، پنُن دیٖن آسن کُنمُت دُنیاہس، لالچس آسہِ لوٚگمُت پتہٕ۔ پتہٕ کیٛاہ چھُو تۄہہِ وۄنۍ کرُن تمہِ ساتہٕ؟ تُہۍ رٔٹۍزیو صالحیٖنن ہٕنٛز صحبت، تُہۍ روٗزیو علماہن سۭتۍ پنُن رشتہٕ مضبوٗط کٔرِتھ۔ یِم ٲسۍ کینٛہہ مۄختصر اسباب، یِم زن مےٚ شاگردانہٕ لہجس اندر تۄہہِ فصیح بلیغ بزرگن، نوجوانن تہٕ پننٮ۪ن ذمہ دارن تہٕ علماہن ہٕنٛدِس خدمتس اندر پیش کٔرۍ۔ رۄبِ کائناتس کرو دعا، عرشہِ والہِ رۄبا، یہِ کینٛژھا صحیح میانہِ زبٲنۍ درٛاو، تتھ پٮ۪ٹھ دِ عملہِ ہُنٛد توفیق۔ یہِ کینٛژھا شر درٛاو، تمہِ شر نِش تھاو محفوٗظ۔ سون سمبُن کر قبوٗل، سانٮ۪ن بیمارن شفا، بے روزگار نوجوانن وسعت روزی، عیال بارن یٲری۔ عرشہِ والہِ رۄبا، سانٮ۪ن لۄکٹٮ۪ن بڑٮ۪ن گۄنہن مغفرت، سانٮ۪ن ارواحن مغفرت۔ أقول قولي هذا، أستغفر الله لي ولكم، فاستغفروه إنه هو الغفور الرحيم.